اور یتھے پٲٹھۍ اِمام ابو حنیفہ صٲبس نِش چھِ یہِ تہِ رِوایت آمُت کرنہٕ، تِمو پوٚر أکسٕے رکعت منٛز سورُے قرآن، یہِ چھُ باقین سلفن نِش تہِ ثٲبت وَنان. اکہِ ساتہٕ آو اکھ شخص، تٔمۍ ووٚن ابو حنیفہ رحمتہ اللہ اتق اللہ، ووٚنس کیاہ اللہ تعالیٰ کوٚر فن تفضا، أمِس ووٚتھ عٲرق وسفرا، أمِس گوٚو لیدُر، أمِس پھِر لیدرِ ژھ. اِمام ابو حنیفہ رحمتہ اللہ مُتعلِق چھُ آمُت، أمۍ ہسا پوٚر کیاہ صلی اللہ عشاء و صبح بوضوء اربعین سنہ، یہِ چھُ تۄہہِ مُختلِف یِمن مُتعلِق بوٗزمُت، أمِس چھُ عشاء تہٕ صبح پوٚرمُت أکسٕے وضوٗوَس پٮ۪ٹھ کٔژن ؤرۍین، ژتجی ؤری. وَنان کانٛہہ خزازن یبی الخزن، یہِ اوس نہ بزازن، یہِ کَپُر کَپُر اوس نہ کٕنان، یہِ چھِ آز پام دِوان کٲنٛسہِ، یہِ ہسا چھِ فلٲنۍ فلٲنۍ چیٖز. فرمان امام ذہبی رحمۃ اللہ علیہ وَنان ابو حنیفہ الامام، کیٛاہ چھُ الامام، یعنی یہِ چھِنہٕ لۄکٕٹ شخصیت، أسۍ چھِ وَنان ابو حنیفہ چھِ اَتٮ۪ن غلطی گٔمٕژ، یہِ چھُنا ناو تہِ چھُنا ہٮ۪ن اَصٕل پٲٹھۍ، الامام فقیح الملہ عالم العراق ابو حنیفہ النعمان ابن ثابت ابن الزوتی التیمی الکوفی، پَتہٕ چھِ وَنان اِنَّهُ مِن، یعنی وَننہٕ ہسا چھُ یِوان اِنَّهُ مِن ابناء الفرس، یہِ ہسا اوس فارس گیم منٛز، ولید سنت 80 فی حیات صغار الصحابہ، یہِ چھُ زامُت کیاہ 60 ہجری منٛز، تمہِ ساتہٕ ٲسۍ صغار الصحابہن ہِنٛدِس زمانس منٛز. ورا انس ابن مالکن، امام ذہبی صٲبٕنۍ راے چھِ کہِ امام ابو حنیفہ رحمۃ اللہ صٲبن چھُ کُس انس ابن مالک وٕچھمُت، ییٚمہِ ساتہٕ انس ابن مالک کوٚت آو کوفہ آو، ولم یثبت لہ حرف عن احد منہم، لیکِن اکھ رِوایت تہِ چھنہٕ صحابن نِش ابو حنیفہ رحمۃ اللہ صٲبس ثٲبت، وٕچھمُت چھُنہٕ انس ابن مالک لیکِن رِوایت چھنہٕ ثٲبت. وروا عن عطا عطا ابن ابی رباح، عطا ابن ابی رباحس نِش چھِ أمۍ رِوایت کٔرمٕژ، وہ ہوا اکبر شیخ لہو و افضلہم علی ما قال، ساروی کھۄتہٕ بوٚڑ شیخ اور افضل چھُ یِہوے عطا ابن ابی رباح، أکِس رِوایتس منٛز چھُ آمُت، یہِ چھُ صحیح سندو سان ثٲبت. امام ابو حنیفہ چھُ وَنان مےٚ چھُنہٕ عطاہس ہیوٗ، یعنی کٲنٛسہِ افضل شخصس نِش رِوایت کٔرمٕژ، یا کینٛہہ منٛز چھُ آمُت مےٚ چھُنہٕ عطاہس ہیوٗ افضل شخص کانٛہہ وٕچھمُت، تَوے چھِ أڑۍ کران أسۍ دَلہٕ نسا أمۍ نسا اوس نہٕ صحابو منٛز تہِ کانٛہہ وٕچھمُت، لیکِن اِمام ذہبی صٲبٕنۍ راے چھِ کہِ انس ابن مالک اوسُن وٕچھمُت رضی اللہ عنہ، تیٚلہِ کیٛاہ بَنیو امام ابو حنیفہ تابعی، گوٚو اِسلیے اَتھ منٛز چھُنہٕ کانٛہہ حرج، اگر تابعی آسہِ تہٕ رحمت اللہ علیہ، یہِ چھِ أمِس اللہ تعالیٰ ہن فضیٖلت کٔرمٕژ عطا. أمۍ چھِ کٔرمٕژ واریاہَن نِش رِوایت، اگر تُہۍ وٕچھو أکِس صفس پٮ۪ٹھ چھِ لیٚکھِتھ کہِ أمۍ کۭتہَن نِش چھُ علم حٲصِل کوٚرمُت، اور خاص طور پر وَنان حتا اِنَّهُ روا ان شیبان ان نحوی، حتا کہِ أمِس ہسا چھُ شیبان ان نحویَس نِش علم کوٚرمُت حٲصِل، رِوایت کٔرمٕژ، وہ ہوا اصغر منہُ، حالانٛکہِ سُہ اوس أمِس کھۄتہٕ کیٛاہ لۄکُٹ، وَ ان مالک ابن انس بیٚیہِ امام مالک رحمتہ اللہ علیہس نِش، وہ ہوا کذالک، سُہ تہِ اوس امام مالک تہِ امام ابو حنیفہ کھۄتہٕ کوٗنٛژ، اوس نہ سُہ اوس اکنَمتھس منٛز زامُت، کُننَمتھس منٛز ہاں اوس نہ، گوٚو یہِ چھُنہ اکھ آسان اکھ سُہ أکِس عالمہٕ سٕنٛز تھٔدِس مُتواز، أمِس تَوازو آسہِ کہِ سُہ چھُ پنٛنہِ کھۄتہٕ لۄکٹٮ۪ن نِش تہِ یعنی اِستِفادہ کَران. وَنان امام ذہبی وَنان وَ اُن یبی طلب الآثار ورتحل فی ذلک، یعنی أمِس ہسا کوٚر زبردست خیال کَمیُک، آثار اوس یہِ طلب کَران حدیٖث، اور اَمہِ خٲطرٕ چھِ أمۍ رحلت تہِ کٔرمٕژ. وَ اما الفقہ و تدقیق فی الرأی و غوامزہ، وَنان روٗد فِق بیٚیہِ رأی منٛز کیٛاہ تدقیق، یعنی سٮ۪نٛڈرَس وَسُن اَمہِ کٮ۪ن غوامِزَن تانۍ وَسُن، فہٕ اِلیہ المُنتہا، أمِس تیٚلہِ چھُ کیٛاہ اینٛڈ چھُ أتھٕے، وَن ناس علیہ عیال فی ذلک، اور لُکھ چھِ اَتھ منٛز سٲری محتاج کٔمِس کُن، یِم تہِ وَنہِ وٕچھ أسۍ چھِ فوراً واتان، ہے تیٚلہِ کیٛاہ یہِ کیٛاہ وَنان چھُ رسول اللہ صلی اللہ علیہ وسلم سُنٛد درجہِ، یہِ چھُنہٕ آسان، یہِ چھِ تعٲریٖف، اَسہِ چھِ پَتہ کہِ یِتھُے أسۍ وَنان چھِ اِمام ابو حنیفہ اِمام اعظم، اَسہِ چھِ آسان ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلم ہُنٛد تہِ اَتہِ اوٚنمُت، نہ یعنی یہِ چھُ آسان تعٲریٖف، کٲنٛسہِ چھِ یِوان تعٲریٖف کَرنہٕ اِمام الدُنیا، کٲنٛسہِ چھِ یِوان وَننہٕ شیخ العرب وَل عجب، یعنی وَنان کانٛہہ خزازَن یبی الخزن، یہِ اوس نہ بزاز، یعنی کَپُر کَپُر اوس نہ کٕنان، ییٚتہِ چھِ آز پام دِوان کٲنٛسہِ، یہِ ہسا چھِ یہِ فلٲنۍ فلٲنۍ چیٖز چھُنہ، یَتھ گوٚژھ نہ کَرُن، یہِ کھیٚیہِ نہ، تیٚلہِ تھٲیوُس تَنخواہ گُدُل پَہَم، دُنیاہَسٕے کُن چھُنہٕ مایِل گژھُن کِہیٖنۍ تہِ، لیکِن یعنی تیٚلہِ ما چھِ أمِس ٹوک ہٮ۪تھ پھٹُن روزُن لُکَن، مےٚ دیٖتو یَتھ منٛز کانٛہہ چیٖز، آو سَمٕجھ، ییٚلہِ مولوی صٲب گژھِ نہ تٔمِس چھِنہٕ دِوان تَتہِ تِم کِہیٖنۍ، وۄنۍ چھِ دِوان تَتہِ، پَتہٕ چھُ أمِس مَنٛگُن پٮ۪وان تِمَن، تۄہہِ دیُتوُے نہٕ آز مےٚ کینٛہہ، چھُنہ گوٚو یہِ گوٚژھ نہٕ گژھُن کِہیٖنۍ، مِثال بہٕ چھُس نہ زَنہٕ مےٚ چھَنہٕ ضوٚرَتھ کِہیٖنۍ، مگر بہٕ چھُس منٛگان توتہِ تِم، بہٕ چھُس وَنان دِیِو، کیٛازِ بہٕ کیٛازِ تِتھ پٲٹھۍ چھِنہ باقٕیَن گژھان دروازٕ بنٛد، ییٚلہِ بہٕ وَنہٕ تھاو سا تہِ وَنَن سٲری شاید یِتھی آسان، وۄنۍ چھُنہٕ حرام، یہِ چھُنہٕ حرام کِہیٖنۍ تہِ، مےٚ دیُت اوترٕ جَنہِ نِکاح خۄدبہٕ، تِمو مہ دیُت مےٚ کِہیٖنۍ، مےٚ سوٗز تِمَن شیٚچھ خۄدا تۄہہِ کیٛازِ دیُتوُ، مےٚ ترٛاونٲے تِم اٮ۪کاوُنٛٹَس منٛز پونٛسہٕ، یہِ چھُنہٕ اَہن حظ ہُتھ یِتھ پٲٹھۍ چھِنہ باقٕیَن مَسلہٕ گژھان، مِثال گٔے دُربار مےٚ چھُ اللہ تعالیٰ ہَن برکت کٔرمٕژ، رۄب کَرِ اَمہِ کھۄتہٕ زیادٕ زیادٕ تۄہہِ تہِ کٔرِو اللہ تعالیٰ برکت، لیکِن یہِ چھُ غرض کہِ سٲنۍ اَمہِ مَتہِ ٲسۍمٕتۍ کٲم کار کَران. اَکھ کِتاب چھِ تَتھ ناو کِتاب القصب، یعنی کامہِ کارَس مُتعلِق کِتاب،
سعیش بچین کت پیش که اخکوش شوسم دارم. و نه اما اوه نیفا اوس خزاز امسون دکان اوس معروف. این اوس بر دکان دار. مگر اینه علم است ما کاری میشه میذم داری اس امام خروشی که امام پن ذمہ داری ان سے چون پر دنیا سے کون چھپت ما الگاسن کہیں دے وش ما گاش کرن ذکر ونا ابو حنیفہ رحمۃ اللہ شکران ذکر ان امس مدرک اخر روایت امس کی الہسا میں علم طلب کرن چ یہ کرنا اراد ونا میں ہسا ون بکس ہو علم کر حاصل جہاد کتھ مز کر بہ مہارت حاصل میں ہسا پروس پوتس امک نتیجہ کیا شن یاران ونا میں ون ایڈیو سپر قران صحیح کیا قران ونا میں ون مکہ علم سو یاد کر امیک آخری کیا نیر پوتس نتیج ونا تم ون تھی پتہ مسجد مز بہن اور لکٹ بچ چیز پارن ہاں تو پتہ یوتھی وقت گزر تمو مز بن چانہ کھت زیادہ قوی حافظ اس لیے سکھ یہ پوزیشن پوتس مے ون مختل کرنا بھی حاصل کہین تھی ون امام زاہبی کیا چھ ونا ونا چھ من طلب العلم للرئاسه قد يفكر في هذا یہ مز دشر حاصل کرنا خدرس علم حاصل کرنا سکری یوتھی گور فکر والا فقد ثبت قول المصطفى صلوات الله عليه وافضلكم من تعلم القران وعلمه نتي صاحب افضل شيء هو القران هيشت يا سبحان الله وحل محل افضل من المسجد كمسجد قد شبي كان جائز افضل وحل نشر لعلم يقارب تعليم القران علم فهلاون شبي كان افضل القران تعليم فهلاون قد قريب كشك قال والله وانا يتوشن بك علم وهل طلبة خير من السبيان الذين لم يعملوا الذنوب وانا يملك طالب العلم اصلا منو غنا اصل قرمت كي هند تمو قد بيتر شا كان بي طالب العلم باتشو شو كان وانا احسب هذه الحكايه موضوعه مش بس هي حكايه كاشه موضوع ففي اسنادها من ليس بثقه كاش كان سند من شو ثقه شو اريد كران هي روايه بوتس بيش وانا ويس امام ابو حنيفه شو زشر سانا شو امام ذهبي كاش كرا باتشو بوت كون كران ذكر وانا ني ونا مے ونمک اگر بہ حدیث و بوز تیل کیا گس مے ونا تم ون ہے یعنی بہ کر تیوتہ حدیث بوز بہ مون ہو حفظ تھاون ولا اس نہ پوتس کہیں تے یہ ہے یہ موضوع روایت ٹھیک چھا ونا پت تم ون کھیل سے بعد بزر گسا کمزور گسا پت گسنے سے غلطی پت نے لکڑ لکڑ بچ تم کرنے سے کتھ ون ویس یس شو ضعیف یس شو فلن چیز ونا لا مے ون مخ لا حاجت لی فی ھذا ٹھیک چھا ونا مے شن ایتزورت امام ذهبي لك امر قلنا الان كما جزمت بانها حكايه مختلقه وانا يتبر من اوتاون يا ساشي باني امس غدن كاج كي ونان فان الامام ابا حنيفه طلب الحديث واكثر منه في سنه 100 وبعدها وانا يعني امام ابو حنيفه رحمه الله شكر مت حديث طلب كسرت سانجي حديث طلب غرم ايش سدي باسان بي يا ساشي ابوس ام بات شو ونان انجو ابو نخ اقرب النحو هيك تلقى جايس بعدون هو ساعتي تے پچھ ونا ایم پدیمم زاہبی ونا قاتل اللہ من وضع هذه الخرافه الا ترسن انتبه کرید یم بنو مچ پانی گوڑ مچ گو بہرحال نش اپوس مخر امام زاہبی صاحبن کیش نا عدل تے انصاف آسان ایم کر نہ چن امام زاہبی کرن زیادہ روایتن پر کلام لیکن ایم چن کر مت کیش تنو سگس امام سن زین سو مسئلہ او سمجھ ایتھے پڑی یزید سن مسئلہ اس نمو ایتھے امام زاہبی ان کر نہ یزید اس متعلق ذکر تم کر پتہ ستین پت دفاع نہ سین نہ شون صحیح کی نہ شون صحیح کی اش طرح فکر کی اگر تس کان کتھا آ جائے موضوع چیز آسان تیل کر سو تم پتہ ذکر آو سمجھ ٹھیک ہے اس طرح فکر اچھا بوجھ ون تھی ونان امام ابو حنیفہ رحمۃ اللہ متعلق سے آمود ایم ایس پر کیا صلی العشاء والصبح بوضوء 40 سنہ اشتے مختلف من متعلق وضوء ایم شو عشاء تو صبح پر مت ایکسی وضوء اس پر کسن ورین سات جہن ورین شو بار ہن سلف نے ثابت اور ہیک تھے اسد امام ابو حنیفہ شرات اس شہر اس مت روزان اور یتھے پٹ امام ابو حنیفہ صاحب اس نے چیت روایت آمد کرنے تمو پر ایک سیرہ قتم سوری قران اشو باکن سلف نشت ثابت وانا کان ابو حنیفہ یسمى الوتد لکثرت صلاته امام ابو حنیفہ صاحب اس منا کیا بلر کیا جو اس قران کثرت سن اسرات اس سن نماز پران اوزم ہت رکعت چوس پرانی کیا ہت رکعت اس پران وانا اکسات او اک شخص تے ون ابو حنیفہ رحمۃ اللہ اتق اللہ ونس کیا اتسكوس فانتفز انا مشوت ارك واسفر يقول لدر امسبير لدر صات والنسبه جزاك الله خيرا ما احوج الناس كل وقت الى من يقول لهم مثل هذا لو كنت محتاج امكيت من غس هر وقت كهنت كانون اتق الله اش اگر كانون انج اش چون كي اغسان اش كاش اكشرات ام كاج بول مي خبر مي مقر كان غلطي لكن يعني بيگه بيگه اس ناس احساس تي
خود بس مچ ناسا ونا يا أيها الذين آمنوا اتقوا الله شون دمي إحساس قصا يوس إما أوهني فاهم تلعلا يتي بيت باقي تيش بطفنان ها يزيد بن حارون فرما ما رأيت أحدا أحلم من أبي حنيفة مشون إما أبو حنيفة سيو حليم برضو بار شخص كان وشمت كينت إما أبو حنيفة فرما وانشو ونان البول في المسجد أحسن من بعد القياس شنا قياس ما قرن إما أبو حنيفة سبس كن منصوب ونان مسجد مز بشاب قرن شو بيهتر كنه قياس وخط يعني كنه قياس قرن خط بيهتر كنه مسجد مز أغر كان نفر بشاب قرن شنا مسجد مز بشاب قرن كودا قوانا شو شنا فاريا منا إيش قياس خط بيهتر كنه إما قرآن سنة خلاف قياس قياس وانا ابو معاويه الذرير شكرا ما يعني وانا حب يعني حب ابي حنيفه من السنه ابو حنيفه رحمه الله عليه صوت محبته وانت مسلمان انت سنه شاهد المراد كه مسلمان انت وش وين امام ابو حنيفه وان تايم وقت حكمران منصور منصور وان تايم سات وانا سيت بن قاضي كبن قاضي ابو حنيفه رحمه الله عليه والناس بابن كي انت اي والناس والناس منصورا والناس تشكتا من رغبت برغبتي قراني مكسيس منانشي والناس بشو سنات قبل بشو سن قاضي بنس لايك منصور والناس تشك ابوز منا والناس وين شو سن بات قبل بزيب يا ونت سي بوز كي تشك ابوز بنان تل شو ابزور ابزور هيك قاضي بنت نتا قرت سوانخ نا مغي غلطي سوي شك صحيح بنان تل ونو نيكي بشو سنات لايك كي قدان وني صورت مزيك نو قاضي بنت برخ بدوس ابو حنیفه رحمت الله علیه جیل آوا سمجھ پات چھو گزرو امام شافعی فرماوان چھو اش علی ابن عاصم چھ فرماوان لو وزن علم الامام ابي حنیفه بعلم اهل زمانه لرجح عليهم ونا اگر امام ابو حنیفه سبنس علم اسکرو وزن تم وقت کن یم باقی لوک اس علم اسید یہ ہئی گژ گو کم سن علم امام ابو حنیفه رحمت الله علیه سب يتبت وانا چھ امام شافعی ونا الناس في الفقه ایال على ابي حنیفه لوک ہسا چھ فقہ اسمز ڈیپینڈ کم اس پٹ ابو حنیفه رحمه الله سبحانه پچھ ونا ذهبی ونا امام ذهبی ونا الامامه في الفقه ودقائقه مسلمه الى هذا الامام في قسم امكن دقائق مستش امامت كه امسي امس بشرا اتش صار نس تسليم كي اتمزوس امام قص ابو حنیفه رحمه الله عليه ونا هذا امر لا شك فيه ايش سو معامل اتمزن كنت قسم كان شك شو ونا وليس يصح في الاذهان شيء اذا احتاج النهار الى دليل امام ذهبي وانا تل شنو ذهن اسمس كنت شيء صحي اگر دو هست بي دليل دين اگر دو هچ روشني تي بي اكس انسان اس دليل دين امام ابو حنیفه سو بس نسشن باقي اس دليل زورت كي هنت وانا وسيرته تحتمل ان تفرد في مجلدين وانا امام ابو حنیفه سيرت چتيزا يگس دون جلدن مس جماعين الگ كان رضي الله عنه ورحمه پت وانا توفي شهيدا وانا ياسو گذريو كه شهيد سنه 500 50 و 100 اخذت 50 وله 70 سنه يوس ام صدقوا ظهور صدقوا ٹھیک شام تو بہرحال امام ابو حنیفه رحمۃ اللہ علیہ اشتانو ائمہ همز